میانیو دوستو آز اوزو تو میان چینل پر بھی ایک لیٹ تو وچو آج چھ نو ویڈیو بنومت یت مز فالو اس تہ اس پالنیشن کرے یہ ات کیا گو تو امس امس یت خطر اس کرے یہ کرے پنی کم بالکل تو وچو ام تہ اس لائن پہ کن بوتل مز لگا مز یا کن لباس مز تو وچو تم کن کن پھل مت یت مز ام کر پنی کم اس رزلٹ میں نے بم پام کوئی ژورو پانچو یا دہو دہو پتہ میں نے رزلٹ نظر میں 100% یہ سکسیسفل پالنیشن چھ ضروری آسان کرن کن تہ چیز چھ پالنیشن ضروری ونکین چھ 100% پھلے بار گمس کن جائے چھ مت ژتجی کن جائے پنژہ ونکین اگر کنس تہ کانہہ تہ دوا آچھا چھکن پالنیشن خاطر سہ ہیکہ آرام سان چھکت تتھ خاطر چھ ہیکن واریاہ اصل سٹیج یتھ مز ہیکہ سہ کرتھ سپرے باقی آلو گژھہ نہ کانہہ تہ کھاد ان رٹن نہ گژھہ کانہہ تہ گڑ ان کرن کیازِ کہ ونکین یس یہ پنک بڑ سٹیج چھ یہ چھ واریاہ کرشل ہارٹیکلچرس مز نئی چیز تم کرو اپڈیٹ یا چینل مز تر خطر کرزو یہ چینل کرزو سبسکرائب بیس کرزو شیئر تو بیس اگر کھانا تہ کانہہ سوال آس سہ ہیکہ یت کمنٹس مز کرتھ باقی چھ انشاء اللہ یہس موسم چھ اصل موسم رود واریاہ اصل کانسہ آس بیٚیہِ دوا تہِ ہیوٚک چھکِتھ اصل پٲٹھۍ سورُے چیز گٔے اصل پٲٹھۍ پالنیشن تہِ انشاء اللہ گٔے یہس پالنیشن تہِ صحیح باقی میں کوئی بھی ویڈیو بناتا ہوں اس کا ایک ہی مقصد رہتا ہے کہ آپ کو ایک انفارمیشن ملے آپ کو فائدہ ہو اس میں سو اگر آپ کو میرا کام اچھا لگا جو بھی میں ویڈیو پوسٹ کرتا ہوں چینل پہ اس کے لیے آپ ضرور میری چینل کو سبسکرائب کرو کیونکہ آگے آنے والے اور بھی ویڈیوز میں